الٰہی آمین۔ خدایا، بحق جناب زہرا سلام اللہ علیہا، ایرانس تہِ کر فتح نصرت عطا۔ آمین یا اللہ۔ بے نیاز خدایا، خدایا، تیٚلہِ ہیٚیِو سٲری بر زبان ؤنِو یہِ غمخوار بویا تہِ تھاو مےٚ تہِ علی۔ آے روشن چھی خدایا۔ سٲری تھاوان ایرانٕکۍ مُشکِل مدِ نظر، کیازِ وٕنکیٚنَس چھِ اَتھ نامِ علی، یعنی علی سٕنٛدِس ناوَس یُس زَن حضرت آیت اللہ سید علی خامنہ ای مدظلہ الاعلیٰ مقام، سُہ تہِ چھُ مُشکِلَس منٛز۔ دوٚپنَس معبودا، تہِ تھاے مےٚ تہِ علی۔ آزادارو، اَسہِ تہِ چھِ وٕنکیٚنَس رنٛگہٕ رنٛگہٕ مُشکِل۔ دوٚپنَس خدایا، تہِ تھاے مےٚ تہِ علی۔ تہِ تھاے مےٚ تہِ علی۔ تہِ تھٲومٕتۍ علی چھا اما یُتُے یوت نہٕ کینٛہہ، بلکہِ کِتھ کٔنۍ کران أسۍ صاحبِ کلام بیان؟ دوٚپنس خۄدایا، کر تام سُہ وصی گژھم قوی، دست و بازویا، دست و سٲری تُلن اَتھٕ، ہیوٚر پہن تُلِو اَتھٕ، تھٲیِو پنٕنۍ مُشکِل مدِ نظر۔ دوٚپنس خۄدایا، خۄدایا، کر تام سُہ وصی گژھم قوی، بازویا، دست و تَلہٕ حظ ؤنِو اُمید وٲری لطف چانہِ سۄے اللہ اکبر۔ خدایا، یِم یور آمٕتۍ زن مرد صغیر و کبیر، اگر کانٛہہ بیمار چھا، بیمار دار چھُ، خدایا، سارنٕے کر احسان شفایہِ کامل عطا۔ دوٚپنس معبودا، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم زانان مےٚ کُم مُشکِل پٮ۪ن، مگر یہِ تہِ زانان تِمن مُشکِلن منٛز کُس آسہِ مےٚ سۭتۍ سۭتۍ۔ دوٚپنس خدایا، خدایا، کر تام سُہ وصی گژھم قوی، دست و لطف چانہِ سۄے چھےٚ کیازِ یۄس مُشکِل اوس آسان، چاہے سُہ اعلیٰ اوس یا ادنیٰ اوس، مگر ییٚمہِ ساتہٕ علی مرتضیٰ علیہ السلام اوس کانٛہہ بوزان اوس، تٔمِس سٲیلَس اوس مُشکِل کران حل۔ خدایا کرکھ نا بحق جناب زہرا سلام اللہ علیہا سٲنۍ سٲری مُشکِل آسان۔ لطف چانہِ آزاد درو، تُہۍ چھِو بوزان کہِ مشکل کشا علی مرتضیٰ علیہ الصلوۃ والسلام کۭژاہ سخاوت اوس کران۔ توے ییٚمہِ ساتہٕ بعد از علی مرتضیٰ علیہ الصلوۃ والسلام امام حسن علیہ الصلوۃ والسلامس اکھ صحابی کران عرض، یا حسن علیہ السلام، مےٚ ؤنِو، حاتم طائی اوسا زیادٕ سخاوت کران کِنہٕ تُہُنٛد باب علی مرتضیٰ علیہ الصلوۃ والسلام؟ یہِ ووٚتھُس اورٕ، دوٚپنَس، ژٕ وَن پانے۔ دوٚپنَس، مولا، تُہۍ چھِو بہتر زانان۔ دوٚپنَس، مےٚ چھُ بوٗزمُت، حاتم طائیَس ٲسۍ 40 دروازٕ پننِس سخاوت خانس۔ ییٚلہِ سٲیِل یِوان اوس، یہِ اوس أمِس پرٛٮ۪تھ دروازٕ پٮ۪ٹھ دِوان۔ امام حسن علیہ الصلوۃ والسلامن ووٚن أکِس لفظس منٛز أمِس جواب۔ کیٛاہ؟ دوٚپنَس، اَتھ چھُنہٕ کٕہٕنۍ شک کہِ حاتم طائیَس ٲسۍ 40 دروازٕ پننِس سخاوت خانس۔ سُہ اوس سٲیِلس پرٛٮ۪تھ کُنہِ دروازٕ پٮ۪ٹھ حاجت کڑان، یعنی 40 دروازو پٮ۪ٹھ اوس سُہ تٔمِس دِوان۔ مگر بوز میانہِ صحابی، سون دروازٕ کیٛاہ چھُ؟ محمد آلِ محمدن ہُنٛد دروازٕ کیٛاہ دروازٕ چھُ؟ ییٚلہِ سٲیِل اَکہِ لٹہِ اوس پننہِ زندگی منٛز یِوان سٲنِس دروازس پٮ۪ٹھ، تٔمِس ٲس نہٕ دُبارٕ پٮ۪وان پتہٕ دروازٕ در پتہٕ در پھیرُن کِہیٖنۍ۔ سپُد محمد۔ توے اکھ شٲعر أکِس شعرس منٛز ونان مولا علیہ الصلوۃ والسلام سٕنٛدِ سخاوتٕچ عظمت۔ کیٛاہ ونان؟ دپان، آنچہ علی داد در رکوع فزون است، زآنچہ ہمہ عمر داد حاتم طائی۔ دوٚپُن، یہِ کینٛژھا حاتم طائین پننہِ پوٗرٕ زندگی منٛز سخاوت دیُت، تَمہِ کھۄتہٕ زیادٕ ہسا دیُت مولا علیہ الصلوۃ والسلامن صرف اور صرف رکوع کِس حالتس منٛز۔ بیٚیہِ اَکہِ لَٹہِ ہٮ۪مو بر زبان۔ لطف جان سۄے مگر ییٚمہِ ساتہٕ وۄنۍ پانس آو علی مرتضیٰ علیہ الصلوۃ والسلامس مصیبت، پننِس لولہٕ گوٚبرس امام حسینس در صحرائے کربلا، وُنہِ اوس نہٕ بوزان۔ کِتھ کٔنۍ کران سخت کلام بیان، لٲزم چھِ دِتھ زن۔ اوس ابن سعد مہر بخشان سردار۔ تلہٕ حض ؤنِو یہِ مِنتھا ہٮ۪وان۔ ابن سعد کیٛاہ اوس کران؟ دَپان، یہِ اوس لالٕچ دِوان پننِس اَتھ فوجس۔ کیٛاہ اوسُکھ وَنان؟ یہِ دۄہ سٲنۍ کر تٔلۍ جگر زٲلۍ۔ تَس وَنہِ مٲلی اَسٲنۍ۔ یعنی عمر ابن سعد اوس وَنان، تۄہہِ چھُوا رحم یِوان امام حسین علیہ الصلوۃ والسلامس پٮ۪ٹھ؟ أمۍ سٕنٛدِ بابن علی مرتضیٰ علیہ الصلوۃ والسلامن ہا کٔرۍ تٕہٕنٛدۍ جد و اجداد قتل، تۄہہِ کیٛازِ چھُو رحم یِوان؟ بیٚیہِ کیٛاہ اوسُکھ وَنان؟ کِتھ چھُ آر یِوان، کون چھُس دِوان، کان تٔلۍ تٔلۍ، کان تٔلۍ تٔلۍ۔ وۄنۍ سورہ امام حسینس ناوس پٮ۪ٹھ۔ آزاد دورُک کِتھ کٔنۍ گٔے؟ امام حسین علیہ الصلوۃ والسلامن اوس اَکہِ اَکہِ رۄخصت دِوان پننٮ۪ن گرٕدِلن، دپان، ییٚمہِ ساتہٕ علی اکبر علیہ السلام آو رۄخصتس، رۄخصتس آو پننِس بابس امام حسین علیہ الصلوۃ والسلامس، دپان، فرمونس، اے اکبر، ژٕ ہےٚ رۄخصت پننہِ پۄپھتٕر جناب زینب سلام اللہ۔ کیازِ؟ تٔمۍ چھُنتھ ژٕ 18 ؤرین پولمُت روٚچھمُت۔ دپان، ییٚلہِ علی اکبر علیہ الصلوۃ والسلام رۄخصت کوٚر حٲصِل، درٛاو میدانِ کربلاہس منٛز۔ دپان، امہِ اندازٕ ہٲوٕن شجاعت، دپان، فوجِ اشقیا لرزان۔ امہِ اندازٕ کوٚر جنگ علی اکبر علیہ الصلوۃ والسلام۔ دپان، عمر ابن سعدن کیٛاہ کوٚر؟ دپان، أمۍ اوٚن بُلٲیِتھ اَمہِ وقتُک اکھ مشہوٗر ظٲلِم اوس، ییٚمِس ناو اوس طارق بن شیٖس۔ دوٚپنَس، اے طارق، ژےٚ چھے اکھ کٲمہ انجام دِنۍ۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، ژٕ چھُکھ نا وٕچھان علی اکبرس منٛز کۄس شجاعت چھِ؟ کرُن علی اکبر علیہ الصلوۃ والسلام قتل۔ دپان، ییٚلہِ یہِ ووٚننَس، کانٛہہ جوانا چھا یَس توفیٖق آسہِ، اِستاد ؤتھِتھ تھایہِ تعظیٖم علی اکبر کِس ناوس پٮ۪ٹھ۔ دپان، ییٚلہِ طارق بن شیٖسس آو یہِ وننہٕ زِ علی اکبر چھُ مےٚ وۄنۍ قتل کرُن، دپان، یہِ طارق بن شیٖس چھُ اکھ نظر دِوان مظلومِ کربلا امام حسین علیہ الصلوۃ والسلام۔ امام حسین علیہ الصلوۃ والسلامس وُچھُن کمر خمیدہ گوٚمُت حضرت عباس نہِ مرنہٕ۔ بیٛاکھ نظر کٔرٕن علی اکبر علیہ الصلوۃ والسلامس، یہِ وُچھُن پھٹوٕنہِ داے۔ دپان، یہِ پھیوٗر أمِس عمر ابن سعدس کُن۔ کیٛاہ ووٚننس؟ دوٚپنس، سعدو، یہِ امام حسینٕنہِ توبہٕ قہار چھُنا سعدو۔ یعنی أمِس تہِ آو رحم۔ کیٛاہ ووٚنُن واپس؟ دوٚپنس، ظٲلمو، یہِ ہو چھا شاہ حسین۔ یِہوے چھُ شاہ کیٛازِ أمِس؟ یِہوے چھُ اندازٕ کٔرِو عزادارو، أمِس ظٲلمَس تہِ آو اِنصاف، کیٛازِ یہِ اوس وٕچھان اِمام حُسین علیہ السلام تہٕ وسلامت۔ یِہوے چھُ شاہ کۭتیٛاہ جوان مجلس منٛز تعظیٖم تھاوان اِستاد ؤتھِو، دوٚپنَس، ظٲلمو، علی اکبر نہٕ مرنہٕ، امام حسینس چشمن گاش سورِ، ظٲلمو۔ مگر ییٚمہِ ساتہٕ علی اکبر جنگ اوس کران، مگر دپان ییٚمہِ ساتہٕ علی اکبر آو میدانِ کربلاہس منٛز قتل کرنہٕ، دپان درٛاو پتھرٕ مول امام حسین علیہ السلام والسلام۔ ییٚلہِ آلو گوس، "السلام علیک یا ابتا"، بابس کٔرٕن سلام، مگر امام حسین علیہ السلام والسلامس گوٚو چشمانِ مبارکن گاش کم۔ دپان تواریخ چھِ نقل کران، اکھ چھدیو امہِ ساتہٕ امام حسین تمہِ ساتہٕ، ییٚلہِ حضرت عباس علمدار کُنہِ پیوس۔ بیٛاکھ سایڈ چھۄچوس تَمہِ ساتہٕ، ییٚلہِ علی اکبرن لر ترٛٲوٕس۔ دپان ییٚلہِ ووت امام حسین علی اکبر علیہ الصلوۃ والسلامس، دپان کینٛہہ کلام کٔرۍ مظلوم کربلا امام حسین علیہ الصلوۃ والسلام۔ شاید آسنس رس رس ووٚنمُت۔ دوٚپنس پترو، جناب زینبس شام کُن سۭتۍ گژھی علی اکبر۔ دوٚپنس پترو، جناب سکینس تریش کُن چٲنۍ علی اکبر یار۔ اللہ اکبر، اللہ اکبر۔ علی اکبر میانیو۔ بہٕ کِتھ ژےٚ ورٲے لَس اکبر یار۔ مدینہ سۭتۍ عباس کِس سیٖنَس دوٚد۔ دَپان بیٛاکھ فریاد۔ ودان علی اکبر میانیو، امہِ لۄکچار قبر کڑان اکبر میانیو۔ آے نس حضرت عباس سٕنٛدۍ مردن کھن چھُ کوٚرمُت پوٚترو۔ ژٕ خوف دوٚپ قہار اوس ہمنا اکبر میان۔ تۄہہِ سٲری وٕچھِو استاد اَکہِ لَٹہِ وَنو بیٚیہِ اَکہِ لَٹہِ ہٮ۪مو بَر زبان۔ کیٛاہ وَنان؟ عمر ابن سعدس چھِ ظٲلِم۔ دوٚپنَس ظٲلِمو، یہِ ہو چھُ شاہ أمِس جناب زینب انتظارس آسہِ نا ظٲلمو، یہِ ہو چھُ شاہ ساتہٕ علی اکبرس کۄچھِ منٛز روٚٹُن سر، اکھ نظر کران امام حسین پانس، بیٛاکھ نظر کران علی اکبرس۔ آلو تُلِتھ۔ دوٚپنس پترا، دوٚپنس بابا کیٛاہ؟ دوٚپنس بلاے یتھ دُنیاہس۔ کیٛازِ 18 وُہُر جوان اوس برٛونٛہہ کنہِ، امام حسین چھٔژِ دارِ زٔنۍ۔ مگر کِتھ کٔنۍ تُل امام حسینن؟ کیٛازِ امہِ ساتہٕ اوس تھوٚکمُت امام حسین۔ کِتھ کٔنۍ کران صاحبِ کلام بیان؟ ادٕ ییٚلہِ آو ہٮ۪تھ شہید اکبر گوٚمُت علی اکبر۔ ییٚلہِ امام حسین آو علی اکبر ہٮ۪تھ کیٛاہ کوٚرُن؟ صدا۔ امان دیوت ناکا سادا۔ دپان علی اکبر یُتھُے تُلُن، دپان مظلوم کران امام حسینن دیُت صدا، کیٛاہ ووٚننس؟ دوٚپنس، یا زینبا، نیر نیبر۔ یوٗتاہ اوس مظلوم گوٚمُت امام حسین انسان۔ دوٚپنس، یا زینبا، نیر نیبر۔ پھُٹُم کمر۔ تَلہٕ حظ وَنیو یہِ حٲلی، ژےٚ گٔے نا دوٚپنَس، یا زینبا، دوٚپنَس، یا زینبا، ژےٚ بوٗزُتھ نا کیٛاہ؟ مرحم علی اکبر پیوس پتھر۔ تَلہٕ حظ ؤنِو وٲلی، وۄنۍ کُن بیٚنہِ مےٚ تابرِ دوٚپنَس، یا زینبا، یُس مےٚ قبرِ والہِ ہے، تٔمۍ ترٛوو لر۔ دَپان، وۄنۍ چھُ پَکان اِمام حسین خیمن کُن۔ دَپان، تان ووٚننَس جناب زینبن، دوٚپنَس، میٛانہِ بایہِ حسینہٕ، سون ما ووٚن علی اکبرن کینٛہہ؟ دوٚپنَس، آ زینبا۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، علی اکبرن بیٚنہِ تہِ دِیو وول چھُ یِمن منٛز امام حسین علیہ۔ صبر، صبر عزادارو، ییٚلہِ امام حسین علیہ الصلوۃ والسلام تُل علی اکبر واتناوُن خیمہ گاہ، دپان اتہِ پیٚیہِ جناب زینبس نظر بٲیِس امام حسینس کُن۔ یہِ وُچھُن سٮ۪ٹھاہ غریٖب گوٚمُت، سٮ۪ٹھاہ لاچار وُچھُن گوٚمُت۔ کیٛازِ؟ دُنیہُک تاریخ چھُ ونان، دپان سخت تریٖن مُصیبت چھِ بیٚنہِ آسان تمہِ ساتہٕ، ییٚلہِ أمِس بوے پانس نِش جُدا چھُ گژھان۔ ییٚلہِ امام حسینس نظر کٔر جناب زینبن، کیٛاہ ووٚننس؟ دوٚپنس، بایو، بایو، لگے آتھ آے بس کورِ مالہِ وَدَے بایو، بایو لگے آتھ آے میانہِ مظلوم بایو، توے پھِرِ پھِرِ چھُکھ وُچھان۔ آے ووٚننس بایو، عباس علیس کۄنٛہہ شیٚچھ ہٮ۪تھ سوزان۔ بس اکھ مِصرٕ سٲری تھاوان سیٖنس پٮ۪ٹھ۔ کیٛاہ ووٚننس؟ دوٚپنس، میانہِ بایہِ، اگر حضرت عباس زِندٕ آسہِ، اگر مےٚ کانٛہہ کربلا زِندٕ آسہِ، بہٕ سوزٕ ہا شیٚچھ تٔمِس، پننِس پہلوان بٲیِس حضرت عباسس۔ سُہ کیٛاہ کرِ ہے؟ شاہ اکبرس سُے یہِ ہۄنٛڈ وٕٹہِ ہے۔ شاہ آے سُے ہۄنٛڈ وٕٹہِ ہے شاہ اکبرس، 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 سُے ہۄنٛڈ وٕٹہِ ہے۔